السلام علیکم ورحمۃ اللہ۔ الحمد للہ وکفی والصلاة والسلام علی النبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون۔ سامعین و ناظرین، امت مسلمہ چھِ ماہ رمضان المبارک کیو فیوض و برکاتو سۭتۍ سرفراز سپدِتھ نیکین اندر وٕنکیٚنس مگن۔ اللہ تعالیٰ کٔرِن سانہِ نیکی پننہِ دربارٕ قبول، سانہِ اعمال پننہِ دربارٕ قبول، بیٚیہِ کٔرِن امتس ہمیشہِ خوشی، مسرت تہٕ شادمٲنی عطا۔ یہِ رمضان المبارک مزید بہتر تہٕ افضل بناونہٕ خٲطرٕ چھِ ہمیشہِ جمعیت اہل حدیث جموں کشمیر مرکزی سطحس پٮ۪ٹھ، ضلعی سطحس پٮ۪ٹھ، تحصیل سطحس پٮ۪ٹھ، حلقہٕ سطحن پٮ۪ٹھ دینی پروگرامن ہُنٛد انعقاد کران، یتھ اندر عوام الناس چھُ بڑھ چڑھ کر حصہٕ نِوان، یِم زن سٲری چھِ شُکر گُزٲری ہٕنٛدۍ حقدار۔ أسۍ چھِ تُہنٛدۍ سٮ۪ٹھاہ زیادٕ شُکر گُزار کہِ تُہۍ چھِو سٲنِس الوس لبیک کٔرِتھ پنُن پان دِوان ہمیشہِ وفادار و وفاشار پیش کٔرِتھ۔ أتھۍ سلسلس اندر چھِ یِنہٕ واجنہِ آتھوار 9 مارچ انشاء اللہ 2025، یہِ آسہِ 10:30 بجے پٮ۪ٹھ برابر نمازِ عصرس تام اکھ شاندار تہٕ جاندار کانفرنس مرکز التربیہ للدعاة والمعلمین کِس تاسیس کِس سلسلس اندر، امہِ ادارٕچ بنیادی تراونہٕ بٹنگس اندر انشاء اللہ العزیز، یُس اجتماع ضلعی جمعیت کہِ وساطت تحصیل جمعیت کہِ اہتمام آسہِ انشاء اللہ بٹنگس اندر رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ، ییٚمِچ صدارت کرن بنفس نفیس دکتور عبداللطیف الکندی حفظہ اللہ، صدر جمعیت اہل حدیث جموں کشمیر، اور اتھ سۭتۍ سۭتۍ آسن ضلعٕکۍ جید علماء کرام تہِ تشریف آور۔ اور اگر اللہ تعالیٰ سُنٛد یژھُن اوس، أسۍ تہِ کرو تۄہہِ سۭتۍ انشاء اللہ کلام اتھ اجتماعس اندر۔ لہذا چھِ بلا لحاظ مسلک و جماعت و مشرب تمام مسلمانن ہُنٛد گُزٲرِش کرنہٕ کہِ تِم گژھن یہِ دۄہ مختص کرٕنۍ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ اتھ ادارس پنُن تعاوُن پیش کرنس اندر گژھن تِم انتہٲئی زیادٕ وفادٲری تہٕ وفاشٲری ہُنٛد کردار ہاوٕنۍ، تاکہ اللہ تعالیٰ کرِ تِمن ماہ رمضان المبارک کیو فیوض و برکاتو سۭتۍ مزید سرفراز تہٕ مالا مال۔ اسہِ چھُ اُمید قوی، یاد تھٲیِو تُہۍ، انشاء اللہ یِنہٕ واجنہِ آتھوار 9 مارچ 2025 آسہِ انشاء اللہ بٹنگس اندر مرکز التربیہ للدعاة والمعلمین، ییٚمِکۍ خدمات اظہر من الشمسٕکۍ پٲٹھۍ تابناک چھِ واریاہ پٔتمیو ؤریو پٮ۪ٹھ، یتھ اندر اسہِ تہِ چھِ الحمدللہ تعلیٖم حٲصِل کٔرمٕژ، یُس زن ابتداہس اندر کھنبلس اندر اوس چلان، تنہِ پٮ۪ٹھ کٔر أمۍ واریاہ منازل طے رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ وۄنۍ چھِ ضروٗرت محسوٗس سپدان ضلعی جمعیتس تہٕ تحصیل جمعیتس کہِ یہِ ادارٕ گژھِ پنٕنۍ اکھ بلڈنگ تھاوٕنۍ۔ اتھ سلسلس اندر چھِ سنگِ تاسیس، یعنی امِچ بُنیاد گژھِ انشاءاللہ امے دۄہ۔ تُہۍ یِیِو پنُن سورُے تعاوُن ہٮ۪تھ انشاءاللہ اتھ اجتماعس اندر، پنُن اہل و عیال تہِ أنۍہُن تُہۍ۔ یہِ آسہِ 10:30 بجے پٮ۪ٹھ نمازِ عصرس تام۔ تُہۍ کٔرِو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ دۄہ مختص۔ وما تقدموا لانفسکم من خیر تجدوہ عند اللہ۔ یہِ تہِ تُہۍ نیکی اللہ تعالیٰ سٕنٛدِ خٲطرٕ برونٛہہ کُن سوٗزِو، سُہ لٔبِو تُہۍ انشاءاللہ پننہِ برٛونٛہمہِ زندگی اندر۔ اسہِ چھِ پوٗرٕ وۄمید کہِ عوام الناس کرِ بڑھ چڑھ کر اتھ اندر حصہٕ نِنس اندر پنُن پان وفادار و وفاشار پیش۔ بہٕ چھُس نہٕ کُنُے زوٚن تۄہہِ اتھ سلسلس اندر دعوت دِوان۔ یِم دٔچھِنۍ تہٕ بیٚیہِ طرفہٕ تُہۍ مےٚ ذمہٕ دار چھِو وٕچھان، یِم چھِ سٮ۪ٹھاہ قداوار شخصیات، یِہُنٛد قد الحمدللہ تُہۍ سٲری چھِو زانان۔ یِہنٛدِ بدل چھُس بٕے وٕنکیٚنس نُمایندٕ بٔنِتھ تۄہہِ برونٛہہ کنہِ دامن پھٲلاوان کہِ تُہۍ کٔرِو یہِ دۄہ مختص اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ آتھوار تھٲیِو تُہۍ یاد، جاے آسہِ بٹنگو اور ٹایم آسہِ 10:30 بجے پٮ۪ٹھ نمازِ عصرس تام اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔